السلام علیکم دوستو، مےٚ چھِ اُمید تُہۍ ٲسِو سٲری ٹھیٖک پٲٹھۍ، اَصٕل پٲٹھۍ۔ یَتھ ویٖڈیوَس منٛز کَرو أسۍ أکِس دردناک واقعہَس مُتعلِق کَتھ، یُس زَن وٕنکیٚس کۄلگامہِ پٮ۪ٹھ چھُ برونٛٹھ کُن آمُت۔ دوستو، اَکھ 7 ؤرِش بٔچی، ییٚمِس پٮ۪ٹھ زَن ہونیو چھُ حملہٕ کوٚرمُت۔ گۄڈٕ ترٛٲیِو تُہۍ یَتھ ویٖڈیو کلِپ پٮ۪ٹھ نظر، تُہۍ وٕچھِو اَتھ منٛز کیٛاہ چھُ یِہُنٛد فادر وَنان، تَمہِ پَتہٕ کَرو برونٛٹھ کُن کَتھ۔ مدد ضرورت ہے، جیسے آپ سے ہو سکتی ہے۔ مدد آپ کو میرے پاس کچھ نہیں ہے۔ کچھ نہیں آپ کے پاس؟ میرے پاس۔ آپ کس میں رہتے ہیں؟ آپ کس میں رہتے ہیں؟ ٹینٹ میں رہتے ہیں۔ ٹینٹ میں رہتے ہو آپ؟ یہ کیسے حادثہ کب ہوا یہ؟ یہ اتوار کو ہوا۔ کتنے کتے تھے وہاں؟ یہ 2 بجے ہوا۔ 2 بجے؟ ہاں۔ ادھر کتے ہوتے ہیں روز؟ ادھر روز کتے۔ کتنے حادثے ہوئے وہاں پر؟ ادھر تو دو چار ہوئے پہلے، مگر میری بیٹی پہلی بار پکڑ لی۔ دوستو، وٕچھِو تُہۍ یہِ ویٖڈیو کلِپ۔ دوستو، یُس زَن أہٕنٛز یہِ 7 ؤرِش کوٗر چھِ، یہِ چھِ واریاہ زیادٕ زخمی گٔمٕژ۔ اَکھ کٔرۍزیو أہٕنٛدِ خٲطرٕ دُعا ضروٗر، یہِ تھٲیزیون دُعاہَن منٛز یاد کہِ اللہ تعالیٰ گژھِ أمِس جلدی شفا یاب کَرُن۔ دوستو، بیٚیہِ چھِ تُہۍ سکریٖنَس پٮ۪ٹھ یہِ نمبر وٕچھان، اگر أمِس کانٛہہ چھُ یَژھان مدد کَرُن، کانٛہہ پونٛسہٕ سوزُن، سُہ کَرِ یِمَن سۭتۍ کنٹیکٹ۔ باقٕے تُہُنٛد کیٛاہ چھُ اَتھ بارَس منٛز وَنُن، کومنٹ باکسَس منٛز ؤنۍزیو ضروٗر۔ مِلو نٔیِس ویٖڈیوَس منٛز، توٚتَس تام دِیِو اِجازت، اللہ حافظ۔